اسلام علیکم ناظرین آج چھ آمت بیٹن آبرو ٹیکسٹائلس یہند ایڈریس مین چوک سوپور اپوزٹ وار کمپلیکس بالکل یت گلی ونان فیشن مارکیٹ اتی گس پورس پہ آبرو ٹیکسٹائلس اتنی بینی آج بیک لٹن اسلام علیکم وعلیکم السلام تھی ٹھیک ون تو کیا رود گو ریسپانس پتم سیل پتمین شکر گزار کہ تمو کور سپورٹ تم آئی یتھ تمو کر دس ملے اصل ریسپانس شاپنگ کرک ٹھیک ٹھاک اصل ڈسکاؤنٹ زیادہ تمے موجود آئٹم تصل کنسیشن ریزنیبل پرائس ون پیس و پانچ پیس ول سیٹ آمت سپیشل سوٹ سیون ڈیز شمر سلک سوٹ آمت نش سیون ڈیز مز زبردست ات سپیشل کیم کھاپ دوپٹہ ست ات سپیشلی چپل تیٹلی تیمت گیوی ڈسکاؤنٹ کر سپیشل کنسیشن سکرین شاٹ تر واٹس اپ یہ بالکل مناسب قیمت کن یہ سپیشلی بیاکھ کلر پنکس مز کن یہ بیاکھ کلر اگر کنس بین یہ پسند سہ تل سکرین شاٹ امس تر واٹس اپس بین ون کیا خاص آئٹم یہ سیون ڈیز آئٹم ہیوی چنان خاص کر فلورل پرنٹس پہ ونکس ٹرینڈنگ مجھے چلان تھی وچو آئٹم کیا زبردست آئٹم ات کیا کنسیشن روز ڈسکاؤنٹ مل سپیشل ڈسکاؤنٹ وچو سکرین شاٹ تر تھی بنی واٹس اپس پہ قیمت بالکل جینوین قیمت ات سپیشلی چنانس مز دوپٹہ اتون ورک زبردست فلورل پرنٹس پہ کنسیشن روز سپیشل مگر ویڈیو لازمی شیئر کرن امس بین آج سپورٹ کر ہیوی آرگنزا آمت گرلش آئٹم زبردست ات کلر ترپور خاص کر ات چنانس مز دوپٹہ فور سائڈڈ کٹ ورک کن ات کی کنسیشن روز یہ اوریجنل قیمت زتو شیتھ روپیے ویڈیو کرو لائک شیئر پہ خالی بہ شیت روپیے بیسٹ آئٹم خاص کر بن نش کرو تھی وزٹ ان شاء اللہ یہ جینوین پرائس پہ ہر کان آئٹم کن کلر برپور خاص کر امس بین کرو سپورٹ ام کور نو نو سیٹ اپ تیار یتھ پنین بین خاطر ونس خاص آئٹم یہ مسلینس مز آئٹم زبردست ات سپیشلی پاکستانی مرر ورک دوپٹہ ست وس کلر اکس کت ات کیا اوریجنل قیمت اوریجنل قیمت شتوہ شیت اگر ویڈیو کورمو لائک شیئر اکوہ شیت خالی اکوہ شیت روپیے اوریجنل قیمت یت شتوہ شیت روپیے ویڈیو کرو تھی لائک شیئر قیمت روز خالی اکوہ شیت روپیے مگر لائک شیئر لازمی کر بیسٹ آئٹم یور یو تھی آئٹم کرو چیک کوالٹی کرو چیک تم پہ نیو نش گرلش آئٹم آمت زبردست گرلش آئٹم یہ مسلینس مز خاص کر اس سپیشلی مسلین دوپٹہ بیسٹ آئٹم خاص کر ات گوٹا پٹی ورک کرت کی کنسیشن روز ہیوی کنسیشن یم خاطر تھی ویڈیو لائک شیئر کرن امیک سکرین شاٹ تلن بین تر واٹس اپس پہ بین ون تھی ریٹ کن کنسیشن ریٹ آس بالکل خاص آئٹم برینڈڈ مسلین سپیشلی ابیزوک آئٹم کن زبردست آئٹم تھری ڈی سوٹ بیسٹ دوپٹہ سافٹ بیت دوپٹہ تہ مسلینس مز کی کنسیشن روز اصل کنسیشن باقی وچ مل تھی بالکل ڈسکاؤنٹ ریزنیبل کنسیشن مل تھی یتھ تہ تلن سکرین شاٹ بین تر واٹس اپس پہ بین ون ان شاء اللہ تھی جینوین ریٹس کن ان بیسٹ ریٹ آس مگر ویڈیو لازمی شیئر کرن امس بین آج سپورٹ کر ون کیا خاص آئٹم یہ ڈیمانڈ یہ کلرس اچھا ات بروٹ وائٹ یوت بلیک آمت ڈیمانڈ توے کلرس اچھا کلر تنو سٹاک تنو برپور یہ کیا قیمت ات سدہ شیت قیمت سیون ہنڈریڈ اونلی اوریجنل قیمت ثدہ شیت روپیے ویڈیو لائک شیئر قیمت روز خالی ست ہاتھ روپیے خاص کر آئٹم چکن کاریس مز سپی ورک ات مز کر زبردست اصل آئٹم قیمت روز خالی ست ہاتھ روپیے اخ پیسا ہوں بیس کھلت کھلے یہ زبردست کلر وچھو تہند موجود ہوا بیاکھ پیس سپیشلی چکن کاری آئٹم مگر جارجٹس مز وچھو کلر ات آمت سی ام بروٹ ات کلر کہین بنو کر ڈیمانڈ بین بین خاطر سپیشل کلر یتھ مز وچھو آئٹم کیا
وچھ یہ گو سپیشل کلر ات بیا زبردست دوپٹا وچھو کیا فل چکن کاری دوپٹا سپیشلی کمپیوٹر پرنٹس من دوپٹا ون یت کیا اوریجنل قیمت 1400 قیمت 1400 روپیے ویڈیو کرو لائک شیئر قیمت روز خالی 700 روپیے لائک شیئر مگر لازمی کرن پتہ کلر اکس کھت اخ کلر سٹاک بھرپور مگر تھی بین نش کرن ضروری وزٹ ہر کھانا کلر اویلیبل ام مزید تمہ نش سوٹ پہ سپیشل ڈسکاؤنٹ پہ ون کیا لاسٹس پہ چین میسج بین میٲنۍ میسیج حظ چھِ اَسہِ کوٚرُکھ یِمو واریاہ پٔتمہِ لَٹہِ تہِ سَپوٹ یِم یِن یور آز تہٕ کَرہوکھ نہٕ أسۍ ناراض حظ کِہیٖنۍ زبردست حظ کَنسیشن کَرٕنۍ اِنشاء اللہ اِنشاء اللہ وِزِٹ اَسہِ نِش مِلہِ اَصٕل ڈِسکاوُنٛٹ بیٚیہِ چھِ خاص کَر حظ وردن ڈیٖل وٕنکیٚنَس وٕچھ حظ بیٚنہِ چھِ واریاہ زیادٕ آیٹم حظ وٕچھ حظ اگر أمِس سٹاک چھِ کَمٕے حظ مگر أمۍ چھِ أنۍ مٕتۍ واریاہ کَلیکشن حظ ڈِزاین روزان واریاہ کَلَر روزان واریاہ حظ سٹاک تہِ چھِ میٖڈیَمسٕے منٛز حظ مگر تُہۍ کٔرِو وِزِٹ حظ یور آیٹم کٔرِو چیک کالٹی کٔرِو چیک وٕچھ حظ کینٛہہ آیٹم ہٲے نہٕ اَسہِ ویٖڈیوَس منٛز کِہیٖنۍ أمِس نِش چھِ ہیوی آیٹم تہِ حظ تِمَن پٮ۪ٹھ تہِ چھِ کَنسیشَن حظ چلو شُکریہ چلو شُکریہ.